تاکہِ أسۍ گژھو بیٚیہِ تِمن اصحابن منٛز شُمار۔ أسۍ گژھو بیٚیہِ تِم لمحات، بیٚیہِ تِم وقت، بیٚیہِ تِم ژِہۍ درک کرٕنۍ، تِم سمجھٕنۍ، یِم زن پروردگار پننٮ۪ن خاص بندن عنایت چھُ کران۔ یہِ چھُ شُکر و ثنا کہِ کۭتیاہ آسن اَسہِ منٛز تِم تہِ، یِم زن پٔتمِس شبِ قدرِ منٛز اَسہِ سۭتۍ آسن، پٔتمہِ شبِ قدرِ اَسہِ لرِ آسن، پٔتمہِ شبِ قدرِ اَسہِ برٛونٛہہ کُن آسن، مگر آز چھِ أسۍ وٕچھان کہِ سۄ جاے تِہنٛز چھِ خٲلی، تِم چھِنہٕ اَسہِ درمیان۔ لہذا چھُ بوٚڑ شُکُر تہٕ بوٚڑ ثنا اِنسان سُنٛد یِہوٚے کہِ اِنسانَس چھُ اللہ تعالیٰ توفیٖق عطا کران۔ کۭتیاہ چھِ تِم یِمَن زَن وسٲیِل تہِ چھِ، باقٕے چیٖز تہِ چھِ، اِمکانات تہِ چھِ فراہم، سٲری چیٖز تہِ چھِ، مگر توفیٖقِ الٰہی نِش چھِ خٲلی۔ کۭتیاہ چھِ پروردگارن تِم تہِ بنٲومٕتۍ، یِمن نہٕ اِمکانات چھِ، یِمن نہٕ وسٲیِل چھِ، یِمن نہٕ آسُن تہِ چھُ کِہیٖنۍ، مگر توفیٖق چھُکھ شاملِ حال گژھان۔ لہذا یِمن دۄہن اندر، یِمن رٲژن اندر واریاہ چیٖز ییٚتہِ نَس زن اَسہِ ہیٚچھنہٕ خٲطرٕ چھِ، تَتہِ نَس زن کرٕ بہٕ کینٛژن نۄقطن کُنتھ اِشارٕ، یِم زن بڑٕ ضروٗری چھِ کہِ یتھ رٲژ منٛز وۄنۍ أسۍ ییٖژاہ زحمت چھِ کران، دعایہِ شریٖف تہِ پوٚر، اسمِ اعظم تہِ کوٚر حٲصِل، اَسہِ کٔرۍ خۄداے سٕنٛدِ حمد و ثنا تہِ، خۄداے سٕنٛدِ اسما تہِ گٔنٛزرٲے اَسہِ، اَکوے نہٕ کینٛہہ، زٕے نہٕ کینٛہہ، 10 نہٕ کینٛہہ، بلکہِ ہتن تہٕ ساسن منٛز گٔنٛزرٲے اَسہِ خۄداوندِ کریٖم سٕنٛدۍ ناو، خۄداوندِ کریٖم سٕنٛدۍ صفات، خۄداوندِ کریٖم سٕنٛدۍ کمالات۔ لہذا یِمن کمالاتن ہُنٛد گژھِ اکھ جمال تہِ اَتھِ یُن۔ ییٚلہِ أسۍ پران چھِ یا رحمان، ییٚلہِ أسۍ پران چھِ یا رحیٖم، ییٚلہِ أسۍ پران چھِ یا منان، ییٚلہِ أسۍ پران چھِ یا ذوالمنان، ییٚلہِ أسۍ پران چھِ یا حبیٖب، ییٚلہِ أسۍ پران چھِ یا ذوالعفو، یعنی یِم چھِ تِم کمالات ہٕنٛز پیروی چھِ کرٕنۍ۔ بیٚیہِ چھِ ییٚمہِ شبٕکۍ کینٛہہ مقصد، کینٛہہ مقٲصد چھِ ضروٗری کہِ یِم زن أسۍ ہٮ۪کو حٲصِل کٔرِتھ ییٚمہِ شبہٕ نِش۔ کُنہِ ساتہٕ چھُ اِنسانس ولنہٕ یِوان اعمال تَمہِ آیہِ، کُنہِ ساتہٕ چھُ اِنسان آدابن منٛز وِرٕ گژھان تَمہِ آیہِ کہِ یہِ چھُنہٕ ہٮ۪کان آدابو نٮ۪بر سوٗنٛچتھٕے، یہِ چھُ اعمالو نٮ۪بر ہٮ۪کان نیٖرتھٕے۔ مقصد چھُ أمِس فوت گژھان۔ یہِ چھُ دعایہِ جوشنِ کبیٖر تہِ پران، یہِ چھُ دعایہِ سحر تہِ پران، یہِ چھُ دعایہِ افطار تہِ پران، یہِ چھُ دعایہِ روزانہ تہِ پران، یہِ چھُ دعایہِ یا علی یا عظیم تہِ پران، یہِ چھُ دعایہِ اللہم کن لولیک تہِ پران، تمام چیٖز چھُ یہِ پران، یِم آداب تہِ چھُ یہِ رعایت کران۔ مگر کُنہِ ساتہٕ چھُ آدابنٕے منٛز وِرٕ گٔژھِتھ اِنسان مقصد نِش پوٚت روزان، مقصدس تام چھُنہٕ اِنسان واتٲنی۔ کُنہِ ساتہٕ چھُ اِنسان پننٮ۪ن خٲہِشاتن اندر لبنہٕ یِوان، کُنہِ ساتہٕ چھُ آدابن منٛز تیُتھ مزٕ یِوان اِنسانس، یُس مزٕ تہٕ یۄس لذت اِنسانس مقصدس واتنہٕ سۭتۍ حٲصِل گژھِ ہا۔ کُنہِ ساتہٕ چھُ باسان اِنسانس کہِ نہ، مےٚ گٔے ییٚتھی وۄنۍ، مزٕ آو مےٚ ییٚتھی۔ مثلاً اگرے کانٛہہ نفر آو اورٕ، نیٚبرٕ کنہِ ٲس چاے چلان، چاے دیُن چھُنہٕ مقصد ییٚمہِ محفلہِ ہُنٛد کینٛہہ۔ چاے دیُن چھُ اکھ ادب اکھ، چاے دیُن چھُ اکھ ادب اکھ، اکھ رسم اکھ، تاکہِ اِنسانس گژھِ بیٚیہِ انرجی گین اکہِ لٹہِ۔ اِنسان یی بیٚیہِ تتھ مقصدس کُنتھ، یتھ مقصدس تٔمِس واتُن چھُ۔ أڑۍ آسن کۭتیاہ تِم تہِ، ہو سکتا ہے کانٛہہ آسہِ تیُتھ نفرا تہِ ییٚمِس زن چایے یی زیادٕ مزٕ۔ یہِ نیرِ نہٕ چایہِ لنگرٕ منٛزٕے نٮ۪بر کینٛہہ، یہِ دپہِ نہ، لنگرٕے چھُ میانہِ خٲطرٕ بہتر۔ خوب، یہِ پکہِ نہٕ امام بارس کُنتھ کِہیٖنۍ، یہِ کرِ نہٕ تِم اعمال کِہیٖنۍ، ییٚمہِ مقصد خٲطرٕ ژٕ دعایہِ جوشنِ کبیٖرُک اہتمام چھُکھ کران، ییٚمہِ مقصد خٲطرٕ ژٕ عملِ قرآنُک اہتمام چھُکھ کران، تِم گژھن اِنسانس مٔشتٕے کُنہِ ساتہٕ۔ کُنہِ ساتہٕ یی لذت ہُتھ منٛز أمِس محسوٗس۔ لہذا اِنسانس پزِ یِمو لذتو منٛز برونٛہہ کُن پکُن۔ یِم لذت پزنس، یِم پزن أمِس اکھ روڈ بناوُن، اکھ پٹٕر بناوٕنۍ، یتھ پٹرِ پٮ۪ٹھ کھٔسِتھ ژٕ پنٕنۍ سۄ ٹرین، سۄ سوٲرۍ یۄس ژےٚ کرٕنۍ چھے، تمہِ سوارِ ہٕنٛدِ ذٔریعہٕ یتھ مقصدس ژےٚ واتُن چھُے، تتھ مقصدس واتنٕچ کر کوٗشش۔ یہِ نہ ژٕ کُنہِ ساتہٕ لذتٕے منٛز گیٖر گژھکھ۔ یعنی کُنہِ ساتہٕ کانٛہہ چھُنہ کانٛہہ اِنسان یِوان، مثال کے طور پہ، ییٚمہِ ساتہٕ حجس چھُ گژھان زٲیِر، پتہٕ چھِ وَنان حٲجِس، "ژےٚ کیٛاہ وُچھُتھ تَتہِ مدیٖنس منٛز، کیٛاہ وُچھُتھ؟" توجہ کٔرۍزیو۔ کُنہِ ساتہٕ چھُ زٲیِر وَنان مدیٖنُک، بجایہِ کہِ یہِ وَنہِ مےٚ وُچھ خودِ وجوٗدِ پاک، خودِ سُہ حِس کوٚرُم، درک کوٚرُم، ادراک کوٚرُم پننہِ وجوٗدٕ سۭتۍ وجوٗدِ پاکِ حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ یِہوٚے زٲیِر چھُ وَنان، مےٚ وُچھ پننیو أچھو سۭتۍ 222 پِلر چھِ کَتھ؟ مسجد النبویَس۔ یُس شخص زیارتس گژھِ، 222 پِلر گٔنٛزرایہِ۔ 222 پِلر گٔنٛزراوُن اوسا أمِس مقصدِ زیارت کِنہٕ نہ؟ یِم پِلر کَمہِ خٲطرٕ ٲسۍ؟ کُنہِ ساتہٕ چھُ یی گژھان اِنسانَس، کُنہِ ساتہٕ چھُ دَپان، وَلہٕ بہٕ گژھٕ اِمام بارگاہَس منٛز، یہِ چھُ اِمام بارگاہ کِس چمکَس دَمکَس منٛز لگان۔ یہِ اوسُے اَمہِ خٲطرٕ بنوومُت تاکہِ ژٕ واتَکھ تَتھ مقصدَس۔ اگرے ژےٚ مقصد نِش پتھ روٗدُکھ، ژٕ گژھکھ گرفتار یِمنٕے چیٖزن منٛز۔ عزیزانِ محترم، یِم اعمال کرٕنۍ چھِنہٕ مقصد کینٛہہ، روزٕ تھاونہِ چھُنہٕ مقصد رمضانُک کینٛہہ۔ ماہِ مبارک رمضانُک روزٕ تھاوُن، یہِ چھُ ادب کہِ ژٕ ژاکھ اتھ ماہِ مبارک رمضان کِس رٮ۪تس اندر، ژٕ ژاکھ اتھ رٮ۪تس اندر، ژےٚ چھُے مقصد بدل اکھ چیٖز۔ یُس روزٕ ژےٚ پٔتۍ کِنۍ دکہٕ چھُے دِوان، یُس روزٕ ژےٚ پٔتۍ کِنۍ اتھ پُشتہٕ وٲنی چھُے کران، پُشتٕے چھُے رٹان، تاکہِ ژٕ گوٚژھکھ تتھ مقصدس تام واتُن۔ اگر نَے ژےٚ مقصد حٲصِل کوٚرُتھ، ژٕ روٗدُکھ روزنٕے منٛز، ژٕ روٗدُکھ عملہِ منٛزٕے، ژٕ کتہِ واتکھ پننِس ہدفس؟ سورہ انا انزلنا ونان سُے مقصد۔ سورہ انا انزلنا، سورہ قدر، فرماوان کہِ انا انزلناہ فی لیلۃ القدر۔ اَسہِ کوٚر سُہ نٲزِل۔ سُہ کیٛاہ چھُ؟ سُہ چھُ قرآنِ پاک۔ سُہ چھُ سۄ کِتاب یۄس زن پروردگارِ عالم تمام عالمِ بشریت کہِ نجات خٲطرٕ سوٗزٕنۍ۔ سۄ کِتاب کٔرٕن نٲزِل کتھ؟ یتھ رٮ۪تس منٛز، تاکہِ ژٕ واتکھ، ژٕ رٹکھ سۄ کِتاب۔ ژٕ رٹکھ سۄ کِتاب۔ اوے چھِ ونان قرات، قراتس ییٚمہِ ساتہٕ أسۍ ونان چھِنہ، أسۍ چھِ تلاوتِ قرآن پرنہِ یِوان، تلاوتِ قرآن چھِ کران أسۍ، قراتِ قرآن چھِ أسۍ کران۔ اوے چھِ ونان کہِ قراتُک یُس زن اکھ مفہوٗم چھُ، قراتُک اکھ مفہوٗم چھُ یہِ تہِ۔ قراتُک اکھ مفہوٗم چھُ یہِ کہِ ژٕ چھُکھ قرات کرنہٕ سۭتۍ کیٛاہ گژھان؟ ژٕ چھُکھ تمہِ حالتہِ منٛز، یتھ حالتس منٛز ژٕ اوسُکھ، تمہِ حالتہٕ منٛز چھُکھ ژٕ نٮ۪بر نیران، ژٕ چھُکھ بیٚیِس أکِس حالتس منٛز واتان، ییٚمہِ ساتہٕ ژٕ قرات چھُکھ کران۔ ییٚمہِ ساتہٕ ژٕ تلاوت چھُکھ کران، تلاوتُک مطلبٕے چھُ یِہوٚے کہِ ژٕ چھُکھ پننہِ اکہِ جایہِ پٮ۪ٹھ حرکت کران، بیٚیِس جایہِ تامَتھ واتان۔ مگر مُمکِن چھُ ژٕ وَنکھ اورٕ، دَپکھ، بہٕ چھُس قرات تہِ آسان کران، بہٕ چھُس تٔتھی آسان، ییٚتہِ نَس بہٕ بِہِتھ چھُس آسان۔ بہٕ چھُس تلاوت تہِ کران، بہٕ چھُس تٔتھی آسان، ییٚتہِ نَس بہٕ بِہِتھ چھُس آسان۔ مےٚ نَے چھَنہٕ کانٛہہ فرقٕے یِوان۔ در حالی کہِ یہِ چھَنہٕ قرات تہِ حق کینٛہہ، یہِ چھُنہٕ تلاوتُک حق کینٛہہ۔ تلاوتُک حق چھُ یہِ کہِ بعض اساتذ کران اتھ وضاحت، فرماوان کہِ ییٚمہِ ساتہٕ ژٕ قرات یا تلاوت چھُکھ کران، مثال کے طور پر ژےٚ پوٚرُتھ انا اعطیناک الکوثر فصل لربک وانحر ان شانئک هو الابتر۔ ییٚمہِ ساتہٕ ژٕ یہِ چھُکھ پران، تَمہِ ساتہٕ ییٚمہِ ژےٚ قرات پرنہٕ سۭتۍ، تلاوت کرنہٕ سۭتۍ، ژےٚ منٛز کیٛاہ گژھِ اَمہِ پتہٕ پٲدٕ گژھُن؟ ژےٚ منٛز گژھِ اَمہِ پتہٕ پٲدٕ گژھُن یہِ کہِ انا اعطیناک الکوثر، یعنی یُس زن کوثرِ محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم چھُ، اَمہِ کوثرِ مصطفیٰ گژھی ژےٚ اندر پٲدٕ محبت گژھُن، ژےٚ گژھی محبت گژھُن پٲدٕ۔ نمبر 1۔ فصل لربک وانحر، ژٕ پر نماز، ژٕ کر قربٲنی۔ یعنی تمیُک مطلب گوٚو یہِ کہِ اوٚتن تام اوسُکھ ژٕ نمازِ تل ہنا پتھ پہمتھ، اوٚتن تام اوسُکھ ژٕ انفاق نِش دوٗر، اوٚتن تام اوسُکھ ژٕ قربٲنی نِش پتھ روزان۔ وۄنۍ ییٚمہِ ساتہٕ ژےٚ قرات کوٚرُتھ، وۄنۍ ییٚمہِ ساتہٕ ژےٚ تلاوت کوٚرُتھ، یعنی ژےٚ گژھِ یہِ تلاوت حرکت دِنۍ، ژٕ گوٚژھکھ یُن کوٚت کُنتھ؟ ژٕ گوٚژھکھ نمازِ کُن تہِ یُن، ژٕ گوٚژھکھ انفاق کرنہِ تہِ یُن۔ ژوٗرِم چیٖز، ان شانئک هو الابتر۔ ژوٗرِم چیٖز یہِ کہِ یِم تہِ دُشمنانِ کوثر، یُس تہِ دُشمنِ کوثرِ مصطفیٰ چھُ، تَمہِ نِش گژھکھ ژٕ بیزار گژھُن۔ اگر قرآن پرنہٕ پتہٕ، سورہ انا اعطیناک الکوثر یہِ تلاوت کرنہٕ پتہٕ یہِ تبدیلی ژےٚ اندر محسوٗس گٔیی، توجہ کٔرۍزیو، ژےٚ اندر یہِ تبدیٖلی محسوٗس گٔے، وۄنۍ چھُ ژےٚ باسان نہ، ییٚمہِ ساتہٕ مےٚ اِنا اعطیناک الکوثر پران چھُس، مےٚ چھُ عشق محمد مصطفیٰ، مےٚ چھُ عشق حضرت زہرا سلام اللہ علیہا، اتھ منٛز چھُ مےٚ ہُرٮ۪ر گژھان۔ ہُرٮ۪ر گژھنُے گوٚو، یعنی حرکت چھم گژھان، مےٚ چھِ حرکت گژھان، یعنی مےٚ چھُ تولع پٲدٕ گژھان۔ یعنی ییٚمہِ ساتہٕ ژٕ یہِ ان شانئک ہو الابتر پران چھُکھ، یعنی ژےٚ چھُ دُشمنانِ اہلِ بیت اور دُشمنانِ کوثر مصطفیٰ، یِہُنٛد چھُ ژےٚ یہِ گژھان پٲدٕ، یِمن نِش چھُکھ ژٕ بیزٲری کران، یعنی ژےٚ چھُے تبرع پٲدٕ گژھان۔ تولع تبرع چھُ یِہوٚے، ییٚلہِ ژےٚ منٛز گژھِ حرکت گژھٕنۍ۔ اگر نَے حرکت گٔے، اگر ژٕ تیُتھُے اوسُکھ ان شانئک ہو الابتر پرنہٕ برونٛہہ اور پرنہٕ پتہٕ تہِ اوسُکھ ژٕ تیُتھُے، فرماوان کہِ تیٚلہِ چھُنہٕ یہِ فٲیدٕ کِہیٖنۍ۔ لہذا مقصد یُس زن تلاوتُک چھُ، مقصد چھُ کہِ ژٕ گوٚژھُکھ سُہ چیٖز درک کرُن، ژٕ گوٚژھُکھ تتھ احساسس واتُن۔ مقصد چھُ تلاوتُک یِہوٚے، مقصد چھُ ییٚمہِ شبِ قدرِ ہُنٛد تہِ کیٛاہ؟ شبِ قدرِ ہُنٛد مقصد چھُ کہِ یُس سفر نہٕ ژٕ ؤری وادن اوسُکھ ہٮ۪کان طے کٔرِتھ، یتھ سفرس ژےٚ ؤری ٲسی لگان طے کرنہٕ خٲطرٕ، سُہ سفر کرنٲوی ژےٚ پروردگار عالم یتھ شبس اندر أکِس رٲژ منٛز، بلکہِ اکھ راتھ تہِ نہٕ کینٛہہ، بلکہِ أکِس ژیٖس منٛز۔ لہذا شبِ قدر چھِ درک کرٕنۍ۔ کمہِ سۭتۍ؟ یہِ گژھِ نہٕ ظٲہری چشمو سۭتۍ درک کینٛہہ۔ شبِ قدر چھِ محسوٗس کرٕنۍ۔ شبِ قدر گژھِ نہٕ ظٲہری چشمو سۭتۍ محسوٗس کینٛہہ۔ شبِ قدر گژھِ نہٕ تمہِ عقلہِ سۭتۍ محسوٗس کینٛہہ، یتھ عقلہِ منٛز حُبِ جاہ آسہِ، یتھ عقلہِ منٛز حُبِ مال آسہِ، یتھ عقلہِ منٛز حُبِ دُنیا آسہِ، یتھ عقلہِ منٛز حُبِ اولاد آسہِ، یتھ عقلہِ منٛز حُبِ مقام آسہِ۔ شبِ قدر گژھِ تمہِ عقلہِ سۭتۍ درک، یۄس عقل عالمٕچ عقلہِ سۭتۍ رلہِ۔ عالمٕچ عقل، عالمٕچ عقل کۄس چھِ؟ عالمٕچ عقل گوٚو سون امام، امام زمانہ عجل اللہ تعالیٰ فرجہ۔ بس مقصد یُس زن چھُ، مقصد چھُ تتھ سۭتۍ رلُن، تتھ سۭتۍ پنُن پان رلُن۔ کُنہِ ساتہٕ چھِ جناب علی ظٲہری، مثلاً چھِنہ أسۍ یِوان، قرآنس چھِ مس تہِ کران، قرآن چھِنہٕ تُلان، اتھ چھِ بوسہٕ تہِ دِوان۔ کُنہِ ساتہٕ چھِ أسۍ ظٲہرِ قرآنس مس کران۔ مگر شبِ قدرِ ہُنٛد مقصد چھُ بٲطنِ قرآنس مس کرُن، یُس زن قرآنُک بٲطن چھُ۔ قرآنُک بٲطن کیٛاہ چھُ؟ قرآنُک بٲطن چھُ اہلِ بیتِ رسول علیہ السلام۔ کُنہِ ساتہٕ چھِ أسۍ منٛگان، أسۍ چھِ گژھان قرآنس برونٛہہ کُن، أسۍ چھِ سورُے کینٛہہ منٛگان، قرآنس منٛگان شفاعت، قرآنس منٛگان باقٕے چیٖز تہِ، قرآنس منٛگان جناب علی پنٕنۍ مُشکلات حل، قرآنس منٛگان اولاد، اہلِ بیتن تہِ یِتھے پٲٹھۍ۔ مُشکِل کُشا ٲس، مُشکِل سٲنۍ کر سا حل، دُنیٲوی مُشکِل۔ مہ ژھٲنٛڈِو لیلۃ القدرِ منٛز مادٕ۔ آیت اللہ جوادی آملی حفظہ اللہ تعالیٰ فرماوان، کۭتیاہ چھِ تِم یِمن خٲطرٕ لیلۃ القدر پٔزۍ پٲٹھۍ لیلۃ القدر چھِ، اور کۭتیاہ چھِ تِم یِمن خٲطرٕ لیلۃ القدر لیلۃ القبر چھِ بنان، نہ کہِ لیلۃ القدر، بلکہِ چھِ لیلۃ القبر بنان۔ عرض کوٚرُس کِتھ پٲٹھۍ؟ دوٚپُن، تِکیٛازِ لیلۃ القدر چھِ تَتھ چیٖزَس قدر کرنٕچ راتھ۔ توجہ کٔرۍزیو، تَتھ چیٖزَس قدر کرنٕچ رٲژ، یُس چیٖز پروردگار عالمن یتھ رٮ۪تس منٛز، اتھ شبس منٛز پننِس ٹٲٹھِس بندس نٲزِل کوٚر، سُہ گوٚو قرآنِ کریم۔ تَتھ چیٖزَس کۭژاہ قدر چھُکھ ژٕ کران؟ پرٛٮ۪تھ کُنہِ چیٖزٕچ قدر گٔے یہِ کہِ ییٚلہِ ژٕ سُہ چیٖز تٔتھۍ مقصدس خٲطرٕ استعمال کرہن، نتہٕ کر ژٕ خبر کۭتیاہ۔ ییٚلہِ ژٕ مقصدس خٲطرٕ استعمالٕے کوٚرُن، سۄ گٔے بے قدری۔ مقصد کیٛاہ چھُ؟ مثلاً فرض کرو، مقصد چھُ ییٚمہِ ممبرِ شریفُک یہِ کہِ یتھ ممبرِ شریفس پٮ۪ٹھ گژھِ دینِ محمد مصطفیٰ، مکتبِ اہلِ بیتٕچ تبلیغ تہٕ ترویج گژھٕنۍ۔ وۄنۍ اگر ژےٚ ضدِ لوگُتھ کرُن، وۄنۍ اگر ژےٚ ضدِ مکتبِ اہلِ بیت، وۄنۍ اگر ژےٚ باقین چیٖزن خٲطرٕ لوگتھن یہِ ژےٚ استعمال کرُن، مقصد گوٚو نہٕ حٲصِل۔ گویا یہِ کہِ أسۍ چھِ بے قدری کران کتھ؟ یتھ ممبرِ شریفس۔ یِتھے پٲٹھۍ چھُ لیلۃ القدر۔ لیلۃ القدر چھُ کیٛاہ؟ لیلۃ القدر چھَنہٕ چٲنۍ مُشکلات حل کرنہٕ خٲطرٕ کینٛہہ۔ مُشکلات گژھنَے ژےٚ حل، مگر کتہِ نَسن؟ ییٚمہِ ساتہٕ ژٕ سُہ عالمُک مُشکِل کُشا، یُس پروردگار عالم یتھ رٲژ منٛز نٲزِل چھُ کران، سُہ درک کران، سُہ گوٚو قرآن۔ قرآنس نِش درک کرنٕچ ضروٗرت چھِ۔ ییٚمہِ ساتہٕ ژٕ قرآنس اتھ کتابِ حکیٖمس نِش پنُن پان واتناوُن۔ کۭتیاہ چھِ تِم یِم زن نیٚبرٕ کنی چھِ روزان؟ یہِ اوس شخصا اکھ اوس نادر شاہ، نادر شاہ اوس ایرٲنۍ بادشاہ اکھ، یُس زن بڑٕ وُلٹہٕ اوس، بڑٕ تیز اوس۔ یہِ گوٚو اَکہِ دۄہ، دوٚپُن، بہٕ گژھٕ أڑمِس اِمام سٕنٛزِ زیارتس۔ ییٚلہِ ڈیڈِ تل ووت، ڈیڈِ تل واتنس سۭتی وُچھ أمۍ اکھ فقیٖر اکھ۔ فقیٖر اکھ وُچھُن۔ نادر شاہ اوس بڑٕ تیز، یی ونان اوس، تہِ اوس یہِ کران برابر۔ أمۍ وُچھ ڈیڈِ تل فقیٖر، دوٚپنس، "ژٕ کیازِ فقیٖری کران؟" دوٚپنس، "بہٕ حض چھُس نابینا، بہٕ حض چھُس اعمیٰ، مےٚ نہ حض چھَنہٕ أچھ کِہیٖنۍ۔" دوٚپنس، "کٔژ ؤری ووتُے یہِ ییٚتہِ نَس یہِ فقیٖری کران، گِدٲیی کران، بیٚچھان؟" دوٚپنس، "مےٚ حض ووت برابر 20 ؤری یتھ ڈیڈِ تلن بیٚچھان۔" توجہ کٔرۍزیو، عزیزانِ محترم۔ دوٚپنس، 20 ؤرین بیٚچھُن۔ دوٚپنس، 20 ؤرین منٛز منجتھ نہ امام رضاہس پننہِ أچھ کِہیٖنۍ؟ ژٕ تھوٚوکھٕ 20 ؤرین فاقے مولہن؟ دوٚپنس، نہ حض، فاقے نَے تھوٚونس نہٕ کینٛہہ۔ خۄداے سُنٛد شُکُر، مےٚ حض چھُ صُبحُک بتہٕ تہِ میلان، شامُک تہِ، دۄہلیُک تہِ، چاے تہِ میلان۔ دوٚپنس، گوٚو فاقے تھوٚونکھ نہٕ کینٛہہ، مگر 20 ؤرین منٛز I نہ یہِ عقل کینٛہہ کہِ ژٕ منٛگکھ أمِس امامِ رؤوفس پننہِ باپتھ أچھ۔ ییٚلہِ ژےٚ أچھ میلہٕ ہنَے، ژےٚ ٲسٕے نہٕ پتہٕ دُنیہکٮ۪ن لُکن برونٛہہ کنٮ۪تھ اتھٕ دارُن۔ نادر شاہ اوس نا وُلٹہٕ۔ دوٚپنس، وۄنۍ مےٚ چھُ اژُن اندر مولہس نِش زیارتس۔ ییٖتِس کالس بہٕ واپس یِمے، اگر نَے ژےٚ أچھن گاش آسی آمُت، ییٚمے شمشیر سۭتۍ تُلے گردنٕے تھوٚد۔ اور نادر شاہ یہِ ونان اوس، تہِ اوس یہِ برابر۔ ییٚمہِ ساتہٕ ییٚمِس حالت گٔے، أمِس تہِ باسیو، یہِ اوس نا وۄنۍ اوٚن تہِ ژَلہِ ہا تہٕ کوٚت ژَلہِ؟ ژَلنَس تہِ اوسُس نہٕ وار کِہیٖنۍ، اَتہِ ٲسۍ أہٕنٛدۍ سِپٲہی تہِ نیٚبرٕ کَنٮ۪تھ۔ دوٚپُکھ، أمِس ہا تھٲیزیو نظر، یُتھ نہٕ یہِ ژَلہِ۔ نادر شاہ ژاو اندر۔ یہِ لوٚگ، کٲشِر پٲٹھۍ وَنو تَتھ، یہِ لوٚگ تٔتِس۔ یہِ چھُ تھوٚد تُل تُل دَب کَڑان پانَس، "مولا، مولا، چونُے چھُم سہارا۔ مولا، ژٕے چھُکھ امامِ رؤوف۔ مولا، ژٕے چھُکھ سون مُشکِل کُشا۔ مولا، اگر نَے مےٚ أچھَن گاش یی، مولا، بہٕ گژھٕ ازدَس۔" ییٚلہِ أمِس توجہ کٔرۍزیو، وۄنۍ ما چھُ یہِ ساروٕے اتھو کران، وۄنۍ چھُ یہِ تمام وجوٗدٕ سان کیٛاہ دِوان؟ تمام وجوٗدٕ سان۔ وجوٗد چیو تِمو گہرٲیو سان چھُ یہِ پننِس مولاہس آلو دِوان۔ اکہِ لٹہِ کوٚڑُن تھوٚد تُلِتھ دب پانس اتھ سڑکہِ پٮ۪ٹھ، پتہٕ ییٚلہِ یہِ تھوٚد ووٚتھ، مولہن اوسُس أچھن گاش سوٗزمُت۔ مگر مولہس موٚنگُن کمہِ سۭتۍ؟ دِلہٕ سۭتۍ، قلبہٕ سۭتۍ۔ ییٚلہِ دِل چھُنہ پھُٹان، اوے دپان، اگرے خۄداے چھُنہ ژھانٛڈُن، خۄداے نہ چھُنہٕ سارنٕے مسجدن منٛز میلان کینٛہہ۔ خۄدا ژھٲنٛڈِوُن کُنہِ جایہِ، ییٚتنَس أمِس دِل آسہِ پھُٹمُت۔ خۄدا ژھٲنٛڈِوُن یتھ شبس منٛز۔ تُہۍ چھِو نا آمٕتۍ، سارنٕے چھُنہ دِل پھُٹان، سارنٕے چھُ دِل پھُٹان۔ ژھٲنٛڈِوُن خۄدا یِمنٕے دِل پھُٹمٕتٮ۪ن اِنسانن نِش۔ کُنہِ ساتہٕ اِنسان گژھان غٲفِل۔ أسۍ کیٛازِ نہٕ منٛگان گاش پننِس مولہس؟ أسۍ کیٛازِ نہٕ منٛگان سُہ گاش؟ ییٚمہِ ساتہٕ سُہ گاش میلہِ اِنسانس، پتہٕ دُنیہٕکۍ یِم زن تمام وسوسات چھِ، دُنیہٕکۍ یِم زن تمام مٲدیات چھِ، یِم چھِ اِنسانس برونٛہہ کنہِ کیٛاہ گژھان؟ اتھ چھُ سۄرمہٕ گژھان۔ اوے ونان آیت اللہ جواد آملی دپان، کۭتیاہ چھِ تِم یِم زن لیلۃ القبر چھِ مناوان، تِم چھِنہٕ لیلۃ القدر مناوان، لیلۃ القبر، تِم چھِ آسان ژھانڈان، پروردگارا، مےٚ چھُ وُنہِ مکان تہِ اڈلیُکُے، پروردگارا، مےٚ چھُ یِوان ؤریَس منٛز بچس چھُم خانٛدر کرنَے، پروردگارا، مےٚ چھُ بچس، أمِس چھُ ایڈمِشن کرُن، پروردگارا، مےٚ چھُ وُنہِ کھہس، سُہ چھُ وُنہِ اڈلیُکُے۔ کتہِ چھِ تِم دپان، یہِ چھُ قبرِ ہُنٛد۔ یُس یہِ مٲدی فکر آسہِ تھاوان، ییٚمِس فقط صبح شام یِہے سکت آسہِ کہِ مےٚ گژھِ یٔڈ واتُن، یہِ چھُ تیُتھُے اعمیٰ یُس زن امام سٕنٛزِ ڈیڈِ نیٚبرٕ کنٮ۪تھ چھُ کیٛاہ؟ گِدٲے آسان کران۔ اکہِ لٹٮ۪ن منٛگ پننِس مولہس، اکہِ لٹٮ۪ن منٛگُس کیٛاہ؟ اکہِ لٹٮ۪ن منٛگُس أچھ، اکہِ لٹٮ۪ن منٛگُس گاش۔ ییٚمہِ ساتہٕ ژٕ یہِ گاش پننِس مولہس منٛگکھ، تَمہِ ساتہٕ کٔمۍ سٕنٛز چھےٚ ژےٚ ضروٗرت؟ کُلہِ عالم تہِ ییٖتن برونٛہہ کُن۔ اَوَے چھُ اِنسان لرزس منٛز۔ کیٛازِ؟ اِنسان ییٚلہِ مٲدی پرست چھُ بنان، پتہٕ چھُ یہِ کھوژان، او ہو ہو ہو۔ وۄنۍ اگر نہٕ مےٚ آز ژوٚٹ مِج کِہیٖنۍ، بہٕ گوس تباہ۔ عزیزانِ محترم، لیلۃ القدر چھِ اَمے نِش اِنسانس کڑان۔ کہِ لیلۃ القدر منٛز گژھِ انسان واتُن کتھ؟ یہِ گژھِ تتھ عروجس تہٕ تتھ کمالس واتُن۔ اکھ صلواتہ پٔرِو بر محمد وآل۔ لہذا لیلۃ القدر منٛز یُس زن سفر چھُ کران، وۄنۍ چھُنہ أسۍ سفر کران۔ اَسہِ کوٚر، تُہۍ آو گرٕ پٮ۪ٹھ، گرِ پٮ۪ٹھ آو، تۄہہِ کٔرٕو حرکت، تُہۍ آو امام بارس تام۔ امام بارس منٛز بِہُن چھُنہٕ مقصد کینٛہہ۔ امام بارس منٛز ییٚمہِ ساتہٕ تُہۍ درک چھِو کران، ییٚمہِ ساتہٕ تُہۍ وجوٗدٕ سۭتۍ پننِس مولس برونٛہہ کنٮ۪تھ گژھان چھِو، تٔمِس مولس برونٛہہ کنٮ۪تھ چھِو تُہۍ آہ و زٲری کران۔ کٔمِس مولس برونٛہہ کنٮ۪تھ؟ ییٚمِس مولا سٕنٛدِس خدمتس منٛز یتھ رٲژ اندر ملٲیکہٕ نٲزِل چھِ گژھان۔ تنزل الملائکۃ فیہا والروح۔ یتھ منٛز چھُ روح تہِ نٲزِل گژھان، یتھ منٛز چھِ ملٲیِک تہِ نٲزِل گژھان۔ یِمن کوٚت چھُ واتُن؟ مقصد چھُ أکسٕے جایہِ واتُن۔ مقصد چھُ فقط وقتہٕ کِس امامس برونٛہہ کنٮ۪تھ زانوِ ادب طے کرُن۔ یہِ نہ چھُنہٕ یِتھَے پٲٹھۍ کینٛہہ۔ یہِ چھُ درواقع پروردگار ہیٚچھناوان سُہ ادب سورہ انا انزلناہس منٛز ییٚمِس خٲکی انسانس کہِ بہٕ سَے عرشہِ پٮ۪ٹھ ملک سوزان، مگر اگرے ژٕ فرشہِ پٮ۪ٹھ وۄتھکھ تھوٚد، توجہ کٔرۍزیو، اگرے ژٕ فرشہِ پٮ۪ٹھ تھوٚد وۄتھکھ، ژٕ بناوتھ بہٕ عرشہِ کٮ۪ن ملٲیکن تہِ ہیوٚر، عرشہِ کٮ۪ن ملٲیکن تہِ ہیوٚر دِمے مقام۔ یِتھ پٲٹھۍ محضرِ امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف تمام ملٲیکہٕ نٲزِل چھِ گژھان، خود روح الامین نٲزِل چھُ گژھان، ژےٚ تہِ مےٚ تہِ چھُ نٲزِل گژھُن۔ ییٖتِس کالس نہٕ أسۍ نٲزِل گژھو، امام ہٮ۪کو نہٕ درک کٔرِتھ کِہیٖنۍ۔ لہذا اضطراب، توجہ کٔرۍزیو۔ یُس زن عنصر چھُ یتھ مجلس منٛز، مجلس شب قدرِ اندر، سُہ گوٚو یہِ کہِ انسان کٔرِن پانس، تیوٗتاہ کٔرِن شکنجہِ پانس، تیوٗتاہ أنِن انسان پننِس قلبس فشار، تیوٗتاہ أنِن دباو پننِس قلبس، پننِس دلس، تاکہِ یہِ دل رلہِ کٔمِس سۭتۍ؟ عالمہٕ کِس دلس سۭتۍ۔ ہدف چھُ یُتُے، عالمہٕ کِس دلس سۭتۍ، تیٚلہِ چھُ نجات۔ فیا ذا المن ولا یمن علیک من علی۔ من علی کیٛاہ چھُ؟ ولقد، یِتھ پٲٹھۍ زن قرآن تہِ چھُ ونان، اسہِ سوٗزۍ تِمن درمیان رسول، مومنن درمیان سوٗز اسہِ رسول، من علی المؤمنین، یعنی پروردگارن تھوٚو منت تہٕ احسان کمن پٮ۪ٹھ؟ مومنن درمیان۔ کمہِ سۭتۍ تھوٚونکھ منت؟ کہِ تِمن درمیان سوٗزُن رسول، تِمن درمیان سوٗزُن امام، تِمن درمیان سوٗزُن وتہٕ ہاوُکھ۔ اگر نَے تِم تٔمِس وتہٕ ہاوکہِ سۭتۍ پکن، تِم گژھن فنا۔ لہذا اوے اوس نبی اکرم صلی اللہ علیہ وآلہ وسلم وِزِ وِزِ یہِ ژینوِنۍ دِوان کہِ مثل اہل بیتی کمثل سفینۃ نوح، کہِ میانہِ اہل بیتن ہٕنٛز مثال چھِ سفینہ نوحٕچ مثال، من رکبہا نجا ومن تخلف عنہا غرق وہوا۔ یعنی یُس تہِ یِمو نِش دوٗر گژھِ، یُس تہِ یِمو نِش پوٚت لبہِ، سُہ گوٚو غرق، سُہ گوٚو فنا۔ لہذا عزیزان محترم، تُہنٛدِس یِنس چھُ اجر، توجہ کٔرۍزیو، تُہنٛدِس بیہنس چھُ اجر۔ ییٚمہِ ساتہٕ تۄہہِ حرکت کٔرٕو گرٕ پٮ۪ٹھ، تَمے ساتہٕ گوٚو جناب علی ملٲیِک گٔے شروع۔ ییٚمہِ ساتہٕ تۄہہِ نیتی یوت کٔرٕو گرس منٛز کہِ مےٚ چھُ امام بارس منٛز گژھُن، مےٚ چھِ لیلۃ القدر درک کرٕنۍ، تتے پٮ۪ٹھ چھِ گژھان ملٲیِک شروع لیکھنہٕ خٲطرٕ۔ تا ییٖتِس کالس ژٕ بیٚیہِ گژھکھ واپس، ژٕ اژکھ بیٚیہِ بسترس منٛز۔ اس میں کوئی ڈاؤٹ نہیں۔ مگر ہدف چھُنہٕ اجر حٲصِل کرٕنۍ، ہدف چھُ پننِس امامس نِش واتُن۔ یہِ اوس عمار دہنی اوس، اکھ صلواتہ پٔرِو بر محمد وآلہ۔ عمار دہنی اوس، قصہٕ چھُ واریاہ طولٲنی، بہٕ کرٕ لۄکُٹ اکھ قصہٕ بیان اَمہِ نِش۔ اَسہِ یُس سرمایہِ میوٗلمُت چھُنہ، یہِ سرمایہِ، اَتھ سرمایَس ہٮ۪کو نہٕ أسۍ کُنہِ سۭتۍ مُقابلَے کٔرِتھ۔ شخصا اکھ آو اِمامَس نِش، دوٚپنَس، "بہٕ حظ چھُس فقیٖر غریٖب۔" دوٚپنَس، "کوٗتاہ غریٖب چھُ؟" دوٚپنَس، "واریاہ حظ، مےٚ نہ حظ چھُنہٕ کِہیٖنۍ۔" دوٚپنَس، "سون محبت چھُ یا؟" دوٚپنَس، "اَہَن حظ، آ، تُہُنٛد محبت حظ چھُ۔" دوٚپنَس، "دِکھٕ سُہ محبت اَسہِ، بہٕ کَرَے ژےٚ کُلہِ دُنیہٕچ دولت عطا، کَرکھٕ سودا اَتھ محبتَس؟" دوٚپنَس، "نہ حظ، کِتھ پٲٹھۍ؟ یِہوٚے چھُ مےٚ سرمایہِ۔" دوٚپنَس، "بس، ییٚمِس اِنسانَس سون محبت آسہِ، سون عشق آسہِ، سُہ چھُ دُنیاہُک ساروی کھۄتہٕ بوٚڑ مُلک، یہِ چھُ ساروی کھۄتہٕ بوٚڑ سرمایہِ اَسہِ، محبت اہل بیت۔" اتھ محبتِ اہلِ بیتس چھِ جہت دِنٕچ ضروٗرت۔ توجہ کٔرۍزیو، اتھ چھِ ڈایریکشن دِنٕچ ضروٗرت۔ عمار دہنی آو اکہِ دۄہ، أمِس اوس قصہٕ اکھ، قضیہ اکھ اوسُس۔ أمۍ نیوٗ عدالتس منٛز، نیوٗن کیس اکھ پنُن۔ عدالتُک یُس زن قٲضی اوس، یہِ اوس واریاہ متعصب، یہِ اوس ناصبی، یہِ اوس متعصب شخص اکھ، ابی لیلیٰ اوس أمِس ناو۔ عمار دہنیَن کوٚر کیس پیش۔ ابی لیلیٰ ہن دوٚپُس، دوٚپنس، زٕ وجہ چھِ کہِ چٲنۍ شہادت چھنہٕ قبوٗل کینٛہہ۔ دوٚپنس، کُس وجہ؟ دوٚپنس، گۄڈٕنیُک وجہ چھُ یہِ کہِ ژٕ چھُکھ رٲفضی۔ توجہ کٔرۍزیو، دوٚپنس، گۄڈٕنیُک وجہ چھُ یہِ کہِ ژٕ چھُکھ رٲفضی۔ دوٚیِم وجہ چھُ یہِ کہِ ژٕ چھُکھ شیعہ علی۔ دوٚپنس، رٲفضی مطلب یہِ کہِ ژےٚ یِمن ہٕنٛز اطاعت ٲسٕے کرٕنۍ، تِم ترٛٲوتھکھ تہٕ ووٚتھُکھ تہٕ روٚٹتھن کُس؟ مولا۔ عمار دہنی کران پانے بیان، دپان، مےٚ ہسا ووٚد، سٮ۪ٹھاہ ووٚد، مےٚ آو اوٚش آو۔ دوٚپُن، ابی لیلیٰ چھُ مےٚ ونان، "ہے عمار، اگرے ژٕ پشیمان گوکھ، تیٚلہِ کرو أسۍ اکھ کٲم، بہٕ دِمہٕ چٲنسٕے حقس منٛز فٲصلہٕ تہٕ مسلہٕ چھُنہٕ کینٛہہ۔" دوٚپنس، بہٕ نا گوس نہٕ، وۄنۍ چھُ ونان عمار دہنی أمِس، دوٚپنس، بہٕ نا گوس نہٕ پشیمان امہِ باپتھ کینٛہہ، بلکہِ چھُس بہٕ پشیمان، امہِ باپتھ چھُس بہٕ ودان، اکھ چھُس بہٕ چانہِ باپتھ ودان، بیٚیہِ چھُس بہٕ پننہِ باپتھ ودان۔ پننہِ باپتھ چھُس بہٕ امہِ لحاظہٕ ودان، تِکیازِ ژےٚ دیُتُتھ مےٚ سُہ لقبا، سُہ لقب دیُتُتھ ژےٚ مےٚ، ییٚمہِ لقبُک بہٕ مستحقٕے چھُس نہٕ۔ ژےٚ ووٚنُتھ مےٚ رٲفضی، یہِ چھُ تھوٚد درجہٕ رٲفضی آسُن۔ رٲفضی لقب دِژو کٔمۍ؟ ییٚمہِ ساتہٕ فرعون سٕنٛدِس محلس اندر حضرت موسیٰ علیٰ نبینا و علیہ السلام تہٕ تِمن جادوگرن پانہٕ ؤنۍ مقابلہٕ گوٚو، اور تتھ مقابلس منٛز یُس زن کامیاب گوٚو، سُہ گوٚو حضرت موسیٰ۔ پتہٕ فرعونس وننہٕ ورٲیی کوٚر تِمو سجدٕ زمینہِ پٮ۪ٹھ۔ اور موسیٰ ہس دوٚپُکھ، موسیٰ، أسۍ چھِ ژےٚ تہٕ بیٚیہِ چٲنِس پروردگارس ایمان انان۔ پتہٕ ووٚن تِمن فرعونن، دوٚپنکھ، تُہۍ گوٚو رٲفضی، تۄہہِ کوٚروٕ رفض، تۄہہِ ترٛووُس بہٕ اور تُہۍ دٔریو موسیٰ ہس پتہٕ۔ دوٚپنس، رٲفضی ٲسۍ تِم، یِم زن اولِ مومن ٲسۍ۔ بہٕ نے چھُسٕے نہٕ، مےٚ نے چھیی نہٕ سۄ کوالٹی۔ رٲفضی اوس سُہ، ییٚمۍ زن بٲطل ترٛوو۔ رٲفضی اوس سُہ، ییٚمۍ زن گۄناہ ترٛوو۔ از گژھِ شبِ قدرِ منٛز انسان رٲفضی بٔنِتھ یُن۔ رٲفضی، رفض، یعنی ترٛایہِ۔ یہِ گژھِ ترٛاوُن واریاہ چیٖز۔ یہِ گژھِ گۄناہ ترٛاوُن، یہِ گژھِ حسد ترٛاوُن، یہِ گژھِ کینہٕ ترٛاوُن، یہِ گژھِ غٲبت ترٛاوُن، یہِ گژھِ سوءِ ظن ترٛاوُن، یہِ گژھِ تہمت ترٛاوُن، یہِ گژھِ تِم تمام چیٖز ترٛاوُن، یُس زن أمِس امامس نِش برونٛہہ کُنتھ پکنہٕ نِش رُکاوان چھُ۔ ییٚلہِ یہِ ترٛایہِ نہٕ، ییٚلہِ تِم چیٖز ترٛٲیِتھ ژھٕنِکھ، تیٚلہِ چھُ ونان أسۍ کہِ ژٕ ہسا گوٚکھ ہلکہٕ، ژٕ لۄتیوکھ۔ ییٚلہِ انسان لۄتان چھُ، تمہِ پتہٕ چھُ یہِ ہٮ۪کان بڑٕ آرام سان کیٛاہ کٔرِتھ؟ یہِ چھُ ہٮ۪کان جناب عالی کنیکٹِوِٹی بڑٲوِتھ۔ کُنہِ ساتہٕ چھِو تُہۍ وٕچھان موبایلس چھُ بار گژھان زیادٕ، اتھ چھُنہٕ پتہٕ نیٹ تہِ چلان سیوٚد کِہیٖنۍ۔ کیٛازِ؟ پتہٕ چھُ ہاوان جناب عالی موبایل دِوان اکھ سگنل اکھ، دپان، ہے، ژےٚ ہسا چھُے، چٲنۍ میموری چھِ فُل، ژٕ کر یا کینٛہہ چیٖز ڈِلیٖٹ، یا کر فارمیٹ، تیٚلہِ چلی ژےٚ نیٹ تہِ سیوٚد، تیٚلہِ چلی ژےٚ باقٕے چیٖز تہِ سیوٚد۔ یِتھے پٲٹھۍ چھُ اسہِ گوٚمُت، سٲنۍ میموری چھِ فُل گٔمٕژ۔ یہِ میموری چھِ فارمیٹ کرٕنۍ۔ ییٚمہِ ساتہٕ امام بارس منٛز آسکھ، یہِ گژھکھ ژٕ گۄڈٕ ڈِلیٖٹ کرُن، یہِ گژھکھ جناب عالی فارمیٹ کرُن۔ ییٚمہِ ساتہٕ ژٕ یہِ ڈِلیٖٹ کرکھ، سورُے کرکھ حذف، پتہٕ آس امام بارس، پتہٕ وٕچھ ژٕ کوٗتاہ ہلکہٕ چھُکھ ژٕ گوٚمُت۔ نتہٕ آسکھ ژٕ مُمکِن ژٕ آسکھ کرٛٮ۪کہٕ تہِ دِوان، مگر یُس ژےٚ گۄنہن ہُنٛد بار چھُے، یہِ گۄنہن ہُنٛد بار چھُنہٕ ژےٚ یَلہٕ ترٛاوان کینٛہہ۔ عزیزانِ محترم، عمار ووٚنُس، دوٚپنَس، بہٕ نہ چھُس نہٕ اَتھ لگ۔ دوٚیِم لقب دوٚپتھم، ژٕ چھُکھ شیعہ علی۔ بہٕ کَتہِ شیعہ علی؟ مےٚ منٛز نَے سۄ کوالٹی چھَنہٕ۔ شیعہ علی اوس عمار، شیعہ علی اوس سلمان، شیعہ علی اوس ابو ذر، شیعہ علی اوس مقداد، شیعہ علی اوس حجر، شیعہ علی اوس عمر، شیعہ علی ٲسۍ تِم جانانہٕ یِمو زن پنُن زُو کوٚر قربان مولاہس برونٛہہ کُن۔ دپ بہٕ کتہِ، مےٚ منٛز نَے چھَنہٕ سۄ کوالٹی۔ دوٚپنَس، اَتھ پٮ۪ٹھ اوسُس ودان کہِ ژےٚ دیُت مےٚ سُہ اعزازا ییٚمیُک نہٕ بہٕ مستحق چھُس کِہیٖنۍ۔ دوٚپنَس، چانہِ باپتھ چھُس اَمہِ باپتھ ودان کہِ مولا سٕنٛز ییٖژاہ فضیلت آسنہٕ باوجوٗد ژےٚ چھُے وُنہِ تہِ تعصُبُک عٲنکھ أچھن پٮ۪ٹھ۔ ژےٚ چھُے وُنہِ تعصُبُک عٲنکھ وسان۔ چھُکھ تعصب۔ ییٚلہِ ژٕ وَنکھ ابی لیلا اوس سُے یوت، ابی لیلا چھُ کُنہِ ساتہٕ، نعوذ باللہ، أسۍ تہِ چھِ ابی لیلا بَنان۔ کیٛازِ؟ اَسہِ چھُ غٲبتَن ہُنٛد تعصب۔ اَسہِ چھُ پننہِ ہمسایہِ سُنٛد تعصب گژھان، رشک گژھان پٲدٕ۔ میون ہمسایہِ کرِ جناب عالی ترقی تہٕ بہٕ روزٕ پتھ۔ یہِ چھُ گژھان۔ لہذا عزیزان، ییٖتِس کالس نہٕ ہلکہٕ کرو پان، ییٖتِس کالس نہٕ انسانس لوٚت گژھِ سورُے چیٖز، پتہٕ یہِ یُس زن أمِس اندر اصلی میموری یۄس زن چھِ، یہِ گژھِ یَلہٕ گژھٕنۍ۔ فطرتٕکۍ یِم زن غُبارٕکۍ تہٕ گردِ ہٕنٛدۍ پردٕ چھِس، یِم گژھن تھوٚد وۄتھٕنۍ۔ ییٚمہِ ساتہٕ یِم پردٕ تھوٚد وۄتھن، فطرت گژھِ یَلہٕ۔ ییٚمہِ ساتہٕ فطرت پاک گژھِ انسانس یَلہٕ، تَمہِ ساتہٕ ہیٚکہِ بڑٕ آسٲنی سان پننِس وقتہٕ کِس امامس سۭتۍ یتھ شبس اندر ارتباط پٲدٕ کٔرِتھ۔ یُتُے چھُ مقصد۔ اکھ صلوات پٔرِو بر محمد۔ لہذا حقیقی شیعہ بننٕچ کوٗشِش چھِ یتھ شبس منٛز۔ مٔنٛگِو خۄدایس۔ وۄنۍ مہٕ مٔنٛگِوس لیلۃ القبر، مہٕ بنٲیوُن یہِ کینٛہہ، أسۍ بناوون لیلۃ القدر۔ چھُنہ؟ تِکیٛازِ اَسہِ نِش چھُ بوٚڑ سرمایہِ، سُہ گوٚو حُبِ اہلِ بیت علیہم الصلوۃ والسلام۔ سُہ گوٚو محبت اہلِ بیت علیہم الصلوۃ والسلام۔ یہِ ہیٚکہِ اَسہِ بہتریٖن طریٖقس منٛز جہت دِتھ۔ کیٛازِ؟ اَسہِ چھُنہٕ امام گُزریومُت، اَسہِ چھُ امام زِندٕ، امام حی، اَسہِ چھُ امام حی۔ اَسہِ چھِ یہِ کِتاب ژھیٚنمٕژ کینٛہہ، اَسہِ چھِ کِتاب زِندٕ۔ یِمن دۄن چیٖزن چھِ تھپھ کرٕنۍ۔ اوے اوس نبی اکرم صلی اللہ علیہ وآلہ وسلم وِزِ وِزِ یِہوٚے تذکر دِوان انسانس، "انی تارک فیکم الثقلین کتاب اللہ۔" وِزِ وِزِ، مرنہٕ وِزن، آ حضور سٕنٛدِ حالتِ احتضارس منٛز زٕے چیٖز، یِم ژےٚ ہٮ۪کنَے کیٛاہ کٔرِتھ، یِم ژےٚ ہٮ۪کنَے تھوٚد تُلِتھ، یِم ژےٚ ہٮ۪کنَے پرواز دِتھ۔ عزیزانِ محترم، لہذا یتھ شبس منٛز چھُ واتُن کوٚت؟ امامس نِش۔ شبِ قدر چھِ أتھۍ واتان، ییٚمہِ ساتہٕ زن أسۍ امام ہٮ۪کون درک کٔرِتھ۔ مگر ییٚمہِ شبِ قدرِ ہٕنٛدۍ چھِ مصداق تہِ آمٕتۍ بیان کرنہٕ۔ یہِ تہِ کرٕ نہٕ بہٕ عرض، شبِ قدرِ ہٕنٛدۍ چھِ واریاہ مصداق آمٕتۍ بیان کرنہٕ۔ یِمو مصداقو منٛز اکھ مصداق چھِ حضرت فاطمۃ الزہرا، لیلۃ القدر وما ادراک لیلۃ۔ یا رسول اللہ، تۄہہِ کیٛاہ خبر چھو؟ اے اُمتیو، تۄہہِ کیٛاہ خبر چھو؟ اے انسانو، تۄہہِ کیٛاہ چھو پَے کہِ لیلۃ القدر کیٛاہ چھِ؟ بعض رِوایتن منٛز چھِ وَنان کہِ اتم مصداق یُس زَن لیلۃ القدرُک چھُ، سُہ گٔے حضرت فاطمۃ الزہرا سلام اللہ علیہا۔ لہذا اگرے وسیلہٕ دار چھُ بناوُن، چھِنہ أسۍ بناوان عملِ قرآن، کیٛازِ چھِ أسۍ کران؟ عملِ قرآن چھُ اَمے باپتھ کران أسۍ۔ عملِ قرآنُک مقصد یُس زَن چھُ آسان یِہوٚے۔ عملِ قرآن مطلب گوٚو یہِ کہِ اگرے عملِ قرآن چھُ کرُن، تیٚلہِ کیٛازِ اہلِ بیتن ہُنٛد ناو وَنُن؟ عمل چھُنہ کرُن، عملِ قرآن۔ حضرت آیت اللہ جوادی آملی فرماوان کہِ عملِ قرآن چھِ أسۍ اَمہِ باپتھ کران، ییٚمہِ ساتہٕ أسۍ کھولان چھِ قرآن، چھِنہٕ تھاوان برونٛہہ کنٮ۪تھ، فرماوان ییٚمہِ ساتہٕ زَن مٔنٛگِو، توجہ کٔرۍزیو، ییٚمہِ ساتہٕ زَن پروردگارس مٔنٛگِو، نیت ٲسِو کران عملِ قرآن کرنہٕ وِزن، تَمہِ ساتہٕ مٔنٛگِو پروردگارس وقتہٕ کِس امام سٕنٛز ہمرٲہی۔ وقتُک امام مٔنٛگِو۔ امامس مٔنٛگِو عقل۔ اوے ونان قرآن تھٲیِو کتھ پٮ۪ٹھ؟ گۄڈٕ تھٲیِو کتنس؟ گۄڈٕ تھٲیِو برونٛہہ کنٮ۪تھ۔ ییٚمہِ ساتہٕ ژےٚ برونٛہہ کنہِ قرآن سمجھتن، پتہٕ تھٲیِو کتنس؟ تھٲیِو سرس پٮ۪ٹھ۔ سرس پٮ۪ٹھ تھاوُن ما چھُ یِتھے؟ یہِ کیٛازِ چھُ سرس پٮ۪ٹھ تھاوُن؟ تِکیٛازِ کلُک یُس زن بہتریٖن عنصر پروردگارن پٲدٕ چھُ کوٚرمُت، سۄ گٔے عقل۔ سۄ گٔے عقل۔ عقل۔ اوے ونان، مٔنٛگِوُس کیٛاہ؟ ییٚمہِ ساتہٕ خۄدایس مٔنٛگِو، خۄدایس مٔنٛگِو، پروردگارا، مےٚ کر عقلِ سٲلِم عطا، مےٚ کر عقلِ کٲمِل عطا، یعنی مےٚ کر شعوٗر عطا۔ مُمکِن چھُ خۄداے دِیی ژےٚ پرٛٮ۪تھ کانٛہہ چیٖز، خۄدایس منٛگکھ رۄپیہِ تِم تہِ دِیی، خۄدایس منٛگکھ دُنیا سُہ تہِ دِیی، خۄدایس منٛگکھ گرٕ سُہ تہِ دِیی، خۄدایس منٛگکھ زٔنۍ سۄ تہِ دِیی، خۄدایس منٛگکھ مقام، جاہ، سورُے کینٛہہ سُہ تہِ کرِ عطا۔ مگر اگرے عقلہِ ہُنٛد شعوٗر دیُتنَے نہٕ، ژٕ ہٮ۪ککھ نہٕ امامس سۭتۍ ہمراہ کٔرِتھ۔ لہذا امامس سۭتۍ چھِ ہمراہ کرٕنۍ۔ کیٛازِ چھِ امامس سۭتۍ ہمراہ کرٕنۍ؟ تِکیٛازِ ملٲیِک چھِ ہمراہ کران۔ ملٲیِک چھِ ہمراہی کران، ژےٚ تہِ چھے ہمراہی کرٕنۍ۔ ژٕ تہِ گژھکھ ملک بنُن، ژٕ تہِ گژھکھ فرشتہٕ بنُن۔ تیٚلہِ ہٮ۪ککھ ژٕ امامس سۭتۍ ہمراہی کٔرِتھ، ییٚمہِ ساتہٕ ژےٚ عقلہِ ہُنٛد شعوٗر پننِس پروردگارس منٛگکھ۔ لہذا یہِ تھٲیِو نظرِ تل۔ ییٚمہِ ساتہٕ عقل مٔنٛجتھس، سورُے آوُے ژےٚ نِش۔ عقل چھِ ہتھ۔ ییٚمہِ ساتہٕ ژٕ 100 چھُکھ منٛگان، 99 تہِ چھُ ژےٚ نِش، 98 تہِ چھُ ژےٚ نِش، 80 تہِ چھُ ژےٚ نِش، 70 تہِ چھُ ژےٚ نِش، مگر ییٚمہِ ساتہٕ دُنیا چھُکھ منٛگان، ژےٚ نِش چھُ زیٖرو۔ ییٚمہِ ساتہٕ مال چھُکھ منٛگان، ژےٚ نِش چھُ اکھ۔ ییٚمہِ ساتہٕ جاہ چھُکھ منٛگان، مقام چھُکھ منٛگان، ژےٚ نِش چھُ زٕ۔ گوٚو 100 چھُنہٕ کِہیٖنۍ، مگر ییٚلہِ عقل چھُکھ منٛگان، ییٚلہِ امام چھُ منٛگان، گوٚو ژےٚ نِش چھُ 100۔ اتھ چیٖزس کُن چھُ توجہ کرُن۔ امہِ خٲطرٕ گژھِ ظرف آسُن، امہِ خٲطرٕ گژھِ وسعت آسٕنۍ۔ عزیزانِ محترم، اوے ونان، اتھ مٔنٛگِو عقل۔ اکھ لقب آو امامس دِنہٕ العقل۔ الامام هو العقل۔ امام ہسا چھُ عقل۔ یِتھ پٲٹھۍ زن عقل چھُ، امام تہِ چھُ تیُتھُے۔ لہذا ییٚلہِ ژٕ منٛگان چھُکھ عقل، یعنی گوٚو، بلکہِ اگرے امہِ کھۄتہٕ تہِ ونو، پگاہ ییٚمہِ ساتہٕ مرِ نا انسان، کل اناس یوم پانہٕ ؤنۍ اٹیچمنٹ آسٕنۍ۔ ورگن منٛز ٲسی کران کیٛاہ؟ حسین، حسین۔ یہ ہو سکتا، یہ حسین یی نہٕ کینٛہہ۔ یۄس پریکٹیکلن چٲنۍ شیپ بنیمٕژ آسہِ، سُے یی پگاہ۔ لہذا یتھ شبِ قدرِ منٛز چھُ سُے حسین منٛگُن، یتھ شبِ قدرِ منٛز چھُ سُے امام منٛگُن۔ اوے چھِ أسۍ اتھ عقلہِ ہٕنٛدِس شعوٗرس سۭتۍ سۭتۍ کیٛاہ منٛگان؟ اتھ سۭتۍ سۭتۍ چھِ أسۍ 14 معصومیٖن علیہم الصلوۃ والسلام تہِ کیٛاہ ونان؟ تِم تہِ چھِ شفیع انان، بک یا محمد صلی اللہ علیہ، بک یا علی، یا بفاطمۃ، بفاطمۃ، بالحسن، بالحسن، بالحسین، تہٕ قیامت دۄہ گژھِ پتہٕ آلو تہِ قبرِ منٛز۔ ؤتھِو سا۔ یِم زن اہلِ تعصب چھِ، یِم وۄتھن تھوٚد۔ یِم زن شعوٗر چھِ وتہٕ بنٛد ٲسۍ کران، تِم وۄتھن تھوٚد، تِم تہِ وۄتھن۔ تٔتھۍ منٛز گژھِ آلوا اکھ، یِم زن شعوٗر چھِ وتہٕ یلہٕ ٲسۍ کران، تِم وۄتھن تھوٚد۔ یِم زن امام سٕنٛز وتہٕ ٲسۍ بناوان، تِم وۄتھن تھوٚد۔ أڑۍ وۄتھن تِم تہِ، یِم زن امام سٕنٛز وتہٕ ٲسۍ رُکاوان، تِم تہِ وۄتھن تھوٚد۔ آلو گژھِ پگاہ قیامت، آلو گژھِ پگاہ قیامت دۄہ۔ یِتھے پٲٹھۍ آسہِ عرصاتِ محشرُک۔ پتہٕ یی آلو کرنہٕ کٲنٛسہِ، ناو تہِ یِیَس ہٮ۪نہٕ، تٔمِس یی کُنیت تہِ وننہٕ، تٔمِس یی ولدیت تہِ وننہٕ، تٔمِس یِن ستھ پیٖرِ تہِ وننہٕ، یا فلانیا وۄتھ تھوٚد۔ اڑٮ۪ن یی آلو کرنہٕ، یا فلٲنۍ ژوٗرا۔ اڑٮ۪ن یی آلو کرنہٕ، یا فلٲنۍ جاہ طلبا۔ یِتھۍ آلو تہِ گژھن قیامت دۄہ۔ یُس اِنسانَن فطرت آسہِ بنٲومٕژ یِموٕے آلوو منٛز۔ مگر ییٚتہِ کرٛیٖٹھۍ آلو تہِ آسن، وۄنۍ چھُنہ یہِ ٲخری شب، شبِ قدر۔ ییٚتہِ کرٛیٖٹھۍ آلو تہِ آسن گژھان، تَتہِ آسن کینٛہہ میٖٹھۍ آلو تہِ گژھان۔ اکھ میوٗٹھ آلوا یُس زن آسہِ، تِمن میٹھٮ۪ن آلوَن منٛز آسہِ یہِ، أین، کتہِ چھِ تِم لُکھ یِمو زن راہِ امام، امام سٕنٛز وتھ ہموار کٔر؟ کتہِ چھِ تِم لُکھ؟ یِموٕے آلوو منٛز گژھِ اکھ میوٗٹھ آلوا اکھ، ییٚمیُک نہٕ اَسہِ عادت چھُ۔ اللہ تعالیٰ کٔرِن سُے آلو اَسہِ تَتہِ عطا۔ یہِ میوٗٹھ آلو چھےٚ پَے کیٛاہ آسہِ؟ یہِ آلو آسہِ، أین زوار الحسین۔ حسین سُنٛد زوار کتہِ چھُ؟ اکھ آلو گژھِ پگاہ ییٚتہِ۔ اتھ سۭتۍ چھُنہٕ اَسہِ میچھر۔ تِکیٛازِ سون زُو، سون سورُے یہِ، سون سورُے سرمایہِ کیٛاہ چھُ؟ امام۔ یہِ آلو تہِ گژھِ پگاہ، أین زوار الحسین۔ أڑۍ ما گژھن نااُمید، دَپَن نہ، دَپَن أسۍ نَے گٔیی نہٕ زیارتَس۔ ییٚلہِ ژٕ گرِ درٛاکھ، قصد کوٚرُتھ امام سُنٛد، امام سٕنٛزِ مجلس منٛز ژاکھ، قصد کوٚرُتھ شبِ قدرُک، امام بارگاہس منٛز ژاکھ، یِم نہٕ تتھ امام بارگاہ حسینس منٛز واتن، یتھ لۄکٹِس امام بارگاہس منٛز یہِ واتان چھِ، أمِس تہِ گژھِ پگاہ خطاب، أین زوار الحسین؟ ہے، کتہِ چھُ زوارا، ژٕ کتہِ چھُکھ؟ ییٚلہِ آلو گژھِ، حسین آسہِ نہٕ پیاران، میٲنۍ زوار کِتھ؟ پتہٕ یِہوٚے زوار زٲیِر بٔنِتھ یی واپس۔ پتہٕ کرِ یہِ یزیدیتس، رٹہِ یہِ تھپھ۔ دَپٮ۪س، ژٕ کیُتھ کرٛوٗٹھ زٲیِر چھُکھ؟ ژٕ کیُتھ کرٛوٗٹھ زٲیِر چھُکھ؟ آلو گژھان سٮ۪ٹھاہ، بیٛاکھ اکھ عالم گژھِ۔ بوٗزوٕ کیٛاہ عالم گژھِ؟ جگرس پٮ۪ٹھ تھٲیِو اَتھٕ، پتہٕ وَنو یہِ آلو کیٛاہ گژھِ۔ آلو گژھِ، دَپان، یہِ کَرِ نہٕ وۄنۍ عرشَس منٛز، گژھِ نہٕ ملک پٲدٕ کینٛہہ، پتہٕ کَرِ یہِ آلو۔ بعض رِوایتہٕ وَنان، یہِ ہسا کَرِ پانہٕ خۄدایہِ سبحان یہِ آلو۔ آلو کیٛاہ کَرِ؟ آلو گژھِ، "أین الفاطمہ؟" آلو گژھِ، فاطمہ کَتہِ چھِ؟ دَپان مُخاطب گژھِ پروردگار عالم کٔمِس سۭتۍ؟ حضرت فاطمۃ الزہرا سلام اللہ علیہا۔ مقصد چھُنہ مقصد، مقصدس پٮ۪ٹھ چھُ واتُن۔ پتہٕ ییٚمہِ ساتہٕ آلو دِیَس خۄدا، پتہٕ دَپٮ۪س پروردگار عالم، یہِ چھُنہ بہشتہٕ کٮ۪ن زَنٮ۪ن ہٕنٛز سردار، بہشتس منٛز۔ تمام حور و غلمان آسن گیرٕ کٔرِتھ فاطمس۔ پتہٕ کرٮ۪س خداوندِ کریم آلو، دپٮ۪س، "فاطمہ، اتمنی، اے، ژےٚ چھُے کانٛہہ تمنا؟ کانٛہہ تمنا چھُے؟ کانٛہہ تمنا کر فاطمہ۔" کیٛاہ کرِ محضرِ خدا پیش تمنا حضرت فاطمہ؟ یہِ گوٚو تمنا، یہِ گوٚو مقصد۔ دپٮ۪س، "یا رب، انت المنی ففوق المنی۔" پروردگارا، میون تمنا چھُکھ ژٕے۔ پروردگارا، میون تمنا چھُکھ چٲنۍ ذات۔ پروردگارا، میون تمنا چھُکھ ژٕ، مےٚ نہ چھُنہٕ تمنٕے کینٛہہ۔ سون زُو فدا فاطمس۔ آز کیٛازِ دِموس نہٕ أسۍ تہِ آلو؟ یَتھ شبِ قدرِ منٛز پروردگارس دِمو آلو۔ دَپس، یہِ آلو دِیہِ پگاہ حضرت زہرا سلام اللہ علیہا۔ انت المنی و فوق المنی۔ پروردگارا، سون تمنا چھُکھ ژٕے۔ اَسہِ تہِ پنُن وجوٗد، پنُن عالم۔ یِہوٚے تمنا کٔرِو۔ شبِ قدرِ منٛز چھُنہٕ یِوان۔ سیرت فاطمہ چھِنہٕ زِندٕ کرٕنۍ۔ سیرت فاطمہ اگر زِندٕ چھِ کران، یہِ تمنا کرو، پروردگارا ژٕے چھُ۔ پتہٕ کرٮ۪س پروردگار سٕنٛدِ طرفہٕ یَس فرمان، فاطمہ، یہِ کوٚرُے مےٚ ژےٚ عطا۔ یہِ چھُ مےٚ ژےٚ عطا کوٚرمُت، دُنیاہسٕے منٛز کوٚر مےٚ عطا۔ اَمہِ پتہٕ ما چھُے کینٛہہ؟ اَمہِ پتہٕ ما چھُے کانٛہہ تمنا؟ یۄس یہِ تمنا کرِ حضرت زہرا۔ یہِ زہرا سُنٛد زٲیِر، یہِ زہرا سُنٛد عاشق، یہِ زہرا سُنٛد محب کِتھ پٲٹھۍ اَنہِ تاو؟ دپان آسمانس کُن کرِ نگاہ، اکہِ لٹٮ۪ن ترٛایہِ اتھ محشر کِس اتھ مٲدانس منٛز نظرا، پتہٕ دِیس آلو، پروردگارا، بیٛاکھ اکھ تمنا چھُم، پروردگارا، ارنی الحسن والحسین، پروردگارا، مےٚ ہاوتن حسن و حسین۔ پروردگارا، مےٚ ہاوتن حسین، مےٚ ہاوتن حسین۔ کِتھ پٲٹھۍ یہِ حسین تہٕ حسن آو؟ بہٕ پَرٕ نہٕ ییٚتہِ مصٲیِب کینٛہہ۔ ذٲکِر صٲب چھِ یِم واتناوان تۄہہِ تور۔ کیٛاہ یِیَس وَننہٕ؟ دَپان پَتہٕ یی کیٛاہ کَرنہٕ؟ یہِ تمنا کِتھ پٲٹھۍ گژھِ پوٗرٕ حضرت زہرا سُنٛد؟ دَپان محشرُک مٲدان آسہِ، محشرُک مٲدان آسہِ، سون مولا حسین آسہِ پکان۔ مگر کِتھ پٲٹھۍ آسہِ حسین کربلا پکان؟ دپان سرِ مبارک آسٮ۪س دستِ مبارکس کتٮ۪ن، آسہِ صدا دِوان، انا الحسین، انا المظلوم، انا الحسین۔ اجرکم عند اللہ۔ پروردگار مہٕ ودنٲینو غمِ حسین ورٲے کینٛہہ۔ دپان فاطمہ انہِ نہٕ تاب۔ بنت رسول اللہ انہِ نہٕ تاب۔ تاب ییٚلہِ نہٕ فاطمہ انہِ، مگر بہٕ کرہس اکھ ادنا عرض۔ فاطمہ، زبانِ حال ونہس بہٕ، یا زہرا، ژےٚ وُچھتن سارے حسین، یہِ اوس میدانُک محشر، مگر بل بہٕ ہاوَے سُہ صحرا، سُہ صحرا کِتھ پٲٹھۍ اوٚن تاب تَمہِ بیٚنہِ، یۄس صحرا کِس میدانس منٛز ٲس، یۄس کربلہٕ کِس میدانس منٛز ٲس۔ پتہٕ ٲس وُچھان شُمرٕ سُنٛد خنجر وایُن، پتہٕ ٲس وُچھان گُمرٕ سُنٛد خنجر چلاوُن۔ پتہٕ آیہِ جناب زینب کبریٰ سوٗر بٔنِتھ آیہِ۔ ٲس ییٚلہِ وٲژ اتھ بدنِ اطہرس نِش، ییٚلہِ جناب زینب کبریٰ ہن وُچھ، کیٛاہ وُچھُن؟ اکہِ لٹہِ وُچھُن، اکھ نظر ترٲوٕن شُمرس، بیٛاکھ ترٲوٕن بدنِ حسینس۔ اتہِ وُچھُن شُمرٕ سٕنٛدِس اتھس منٛز سرِ حسین، بدنِ حسین وُچھُن پتھر۔ مگر بہٕ کرس عرض، یا زہرا، ژےٚ ما وُچھُتھ؟ شاید ونہِ زہرا، ہتا نادانا، کیٛاہ چھُکھ ونان؟ بہٕ ہا درٛایس سۄرگہٕ، سۄرگہٕ آیس، پتہٕ وٲژٕس پننِس حسینس نِش۔ بہٕ تہِ درٛایس سۄرگہٕ لیلہٕ کران۔ یا میانہِ حسینا کتہِ پیوہم؟ میانہِ حسینا کتھ جایہِ پیوہم؟ ییٚلہِ وٲژٕس کربلہٕ کِس میدانس منٛز، اتہِ ووتسن پنُن گوٚبُر ژھانڈان۔ ژھونڈُم حسین، ییٚلہِ ژھونڈُم لاشن منٛز، ییٚلہِ ژھونڈُم کانن منٛز، اتہِ نہ آوُم نہٕ حسین اتھِ، اتہِ وُچھُم بدنِ حسین۔ سوٗر مولُم اتھ کربلہس منٛز۔ تانۍ سۄرگہٕ درٛایو۔ مگر خبر چھنہٕ ژھٹان۔ کتھ کران۔ ژھانڈان چھِ۔ مےٚ اَتھِ چھُکھ نہٕ یِوان حُسین مےٚ۔ مےٚ ما چھُکھ اَتھِ یِوان؟ وۄنۍ چھِ مےٚ تمنا ژٕے دِکھ نا آلو۔ حُسین میٛانہِ پناہ خۄدا دِکھ نا۔ بابا، سۄرگہٕ درٛایہِ ساے، زمکھنہِ آیہِ ساے۔ أڑٕے ہِن ؤنۍ زٮ۪م۔ حُسین۔ یتھ شبِ قدرِ منٛز آسیا کانٛہہ یُس نہٕ یژھان آسہِ یہِ منٛگُن، بہٕ گوٚژھُس واتُن کربلا۔ یس یس تمنا آسہِ، ہیٚکیٛاہ روٗزِتھ اِستاد ژےٚ کانٛہہ؟